السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، یِتھ کٔنۍ زن تۄہہِ سارنٕے آسِوٕ پتہ کہِ یۄس زن کشمیٖرٕچ اکھ بیٚنہِ ٲس سٲنۍ، ییٚمِس زن ناو اوس سُہانا ولاگز، تٔمۍ اوس کوٚرمُت اوترٕ اکھ ویٖڈیو اپلوڈ سوشل میٖڈیاہس پٮ۪ٹھ، یَتھ منٛز سۄ ونان ٲس کہِ یہِ بہٕ اوٚتَن تام کران ٲسٕس، مےٚ ژھُن سُہ سورُے ترٛٲوِتھ، وۄنۍ کوٚر مےٚ توبہٕ تہٕ وۄنۍ کرٕ بہٕ اسلامک کنٹینٹ اپلوڈ۔ یہِ بہٕ اوٚتَن تام کران ٲسٕس، تہِ کرٕ نہٕ بہٕ وۄنۍ زٕہٕنۍ تہِ واپس۔ مگر وٕنکیٚس چھِ أمۍ سٕنٛز بیٛاکھ اکھ ویٖڈیو کلپ وٕنکیٚس پوٗرٕ سوشل میٖڈیاہس پٮ۪ٹھ واریاہ تیزی سان وایرل چلان۔ سۄ ویٖڈیو کلپ تہِ ہاوو تۄہہِ بہٕ، مگر تَمہِ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھِو تُہۍ یہِ ویٖڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میٲنۍ چینل آسِوٕ کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو أسۍ ویٖڈیوس منٛز أسۍ برونٛہہ کُن مزید کتھ۔ میں دل سے کیا تھا توبہ، مگر ان لوگوں نے مجھے پھر سے مجبور کیا، وہی نہ میرا گھر چلا رہے ہیں، نہ میرا کچھ۔ اس کے باوجود اگر میں گھر جانا چاہتی تھی تو ان لوگوں نے مجھے پھر دھمکیاں دی، یہ وہ۔ اب ان کا کشمیر ان کو ہی مبارک، میں یہ کہنا چاہتی ہوں کہ مجھے اب کشمیر سے کچھ لینا دینا۔ لوگ ابھی بھی یہاں پر کشمیر کے لکھ رہے ہیں کہ آپ کی بازو پہ ابھی بھی کوئی ٹیٹو بنا ہوا ہے اور آپ جھوٹ کہہ رہے ہیں کہ آپ نے اپنے آپ کو لائن پر لایا۔ آپ دیکھو نا، میں نے ریموو نہیں کیا ہوا ہے یہاں پہ۔ میں نے ویڈیو پوری سوشل میڈیا پہ ڈالی ہے۔ باقی ان کو یہ عادت ہے کہ یہ کشمیری کبھی سدھر نہیں سکتے ہیں، نہ یہ کبھی کسی کو آگے بڑھنے دے سکتے، نہ یہ اچھے کا ساتھ دیں گے، نہ یہ برے کے ساتھ دیں گے، کیونکہ ان کے خلاف پوری دیش تبھی تو ان کے خلاف بولتے ہیں۔ ان کی بیٹا تبھی تو شادی کر کے دوسرے اسٹیٹ میں کرتے ہیں، ہندو سے شادی کرتے ہیں۔ جب یہ کیا ان لوگوں نے کشمیری میں کون سا کما کے دیتے ہیں؟ یہ ہسبینڈ مار پیٹ کرتے ہیں اپنی بیویوں کو۔ یہاں پہ آپ خود دیکھ سکتے ہیں کیسے کیسے وہ بائٹس دیتے ہیں یہاں پہ کہ ہمارے ساتھ کیا ہوا، کیا نہیں ہوا۔ پھر یہ بولتے ہیں ہماری بیوی تین بچوں کے باپ کے ساتھ چلی گئی۔ سۄ ویٖڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمٕژ۔ دوستو، اتھ ویٖڈیو کلپہِ منٛز چھِ یہِ ونان کہِ مےٚ ہسا ژھٕنیو پنُن پاسٹ سورُے ترٛٲوِتھ تہٕ مےٚ کٔرِو توبہٕ۔ مگر کینٛہہ لُکھ چھِ مےٚ کومنٹ کران، نیگیٹِو کومنٹ کران، ٹرول کران، تہٕ یِم چھِ مےٚ مجبوٗر کران کہِ بہٕ گژھٕ واپس تٔتھۍ وتہِ پٮ۪ٹھ، یتھ وتہِ پٮ۪ٹھ بہٕ ٲسٕس، تِکیازِ امہِ برونٛہہ تہِ ٲسۍ مےٚ یِم یِمے نیگیٹِو کومنٹ کران، آز تہِ چھِ مےٚ یِمے نیگیٹِو کومنٹ کران۔ دوستو، ییٚمہِ ویٖڈیو کہِ ذٔریعہٕ چھُس بہٕ پوٗرٕ کشمیٖر کِس عوامس یہِ رِکویسٹ یژھان کرٕنۍ کہِ اگرے کانٛہہ انسان کانٛہہ غلط وتھ ترٛٲوِتھ واپس چھُ یژھان یُن، اسہِ چھُنہٕ کٕہٕنۍ تہِ حق أسۍ کرو تٔمِس پٮ۪ٹھ نیگیٹِو کومنٹ، تِکیازِ اگر تٔمۍ پٔزۍ پٲٹھۍ سۄ وتھ ژھٕنمٕژ ترٛٲوِتھ، پتہٕ اگر سُہ سانیو کومنٹو سۭتۍ واپس تٔتھۍ وتہِ پٮ۪ٹھ پوٚک، سُہ چھُ واریاہ بوٚڑ گۄناہ۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو توٚتام، مگر تُہۍ دیٖزیو کومنٹن منٛز پنٕنۍ پنٕنۍ راے ضروٗر، بیٚیہِ کٔرزیو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔوِس أکِس ویٖڈیوس منٛز، توٚتام چھِ سارنٕے خدا حافظ۔